دو تھیو تو یاد ژندروار تو برسوار آز کیا چھ برسوار بیش ژندروار یمنی دون دہن اس روز در روزن محمد الرسول اللہ صلی اللہ علیہ وسلم وجہ کرک زبیان یور گژھِتھ چھ پڑھن مسلم کتاب الصیام لڑائی تو جھگڑا بغیر سئل عن صوم یوم الاثنین و یوم الخمیس سوال آو کرن ژندروار ہندس روزس متعلق بی برسوار ہندس روزس متعلق کیا ز جواب لبیو تھی گۄڈنیُک جواب فرموک فیہ ولدت بہ چھُس ژندروار دۄہ زامُت وفیہ انزل علیہ بیٚیہِ چھِ مےٚ امی دۄہ وحی گٔمٕژ نٲزِل اکھ چھِ امی دۄہ گٔمٕژ وحی نٲزِل بیٚیہِ چھُس بہٕ امی دۄہ زامُت گوٚو اکھ سبب دوٚیِم سبب ژندروار تہٕ برسوار چھُ عربہٕ کٮ۪ن تہٕ عجمہٕ کٮ۪ن مُسلمانن ہٕنٛدۍ نامے اعمال یِوان واتناونہٕ پیش پروردگار ژندروار تہٕ برسوار یِمن نامے اعمالن کُن چھُ نظرِ کرم تراوان پروردگار کرکھ نہ سانٮ۪ن نامے اعمالن نظرِ کرم آمین